بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ وانٛگن ہَچَن ہٕنٛز یَکھٕنۍ، ییٚمِچ فرمٲیش أسۍ أکۍ سبسکرایبرن چھِ دِژمٕژ۔ آز کرو أسۍ یہِ تِہنٛز فرمٲیش پوٗرٕ تہٕ بناوو أسۍ وانٛگن ہَچہِ یَکھٕنۍ۔ وانٛگن ہَچہِ یَکھٕنۍ بناونہٕ خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن نِمژٕ یِم وانٛگن ہَچہِ، یِم ژارہو گۄڈٕنٮ۪تھ أسۍ اَصٕل پٲٹھۍ ییٚتٮ۪ن۔ یُتھُے أسۍ وانٛگن ہَچہِ مۄکلاوو اَصٕل پٲٹھۍ ژٲرِتھ، اَمہِ پَتہٕ نِمو وۄنۍ أسۍ کَڑٲے، اَتھ منٛز لاگو وۄنۍ أسۍ آب۔ پٮ۪ٹھٕ تھاوو وۄنۍ أسۍ یَتھ ٹھانٛڈ، ییٖتِس کالَس یہِ آب گرم گژھِ۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، آب چھُ گرم گوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یِم وانٛگن ہَچہِ أتھۍ گرم آبَس منٛز، دِمہوکھ اَکھ زٕ پھٕکَر، ییٖتِس کالَس یِم وانٛگن ہَچہِ سافٹ گژھن۔ ییٚتٮ۪ن تھاوو وۄنۍ أسۍ یَتھ پٮ۪ٹھٕ لِڈ تیٖتِس کالَس، ییٖتِس کالَس یِمَن وانٛگن ہَچَن اَصٕل پٲٹھۍ پھٕکَر لَگہِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، وانٛگن ہَچَن چھُ ییٚتٮ۪ن اَصٕل پٲٹھۍ پھٕکَر لوٚگمُت۔ اَمہِ پَتہٕ چھَلہوکھ وۄنۍ أسۍ یِم وانٛگن ہَچہِ ہُنٛدرِ آبہٕ سۭتۍ اَکہِ دۄیہِ لَٹہِ اَصٕل پٲٹھۍ۔ یُتھُے أسۍ وانٛگن ہَچہِ مۄکلاوو اَصٕل پٲٹھۍ چھٔلِتھ، اَمہِ پَتہٕ نِمو وۄنۍ أسۍ کَڑایہِ منٛز تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوہوکھ وۄنۍ أسۍ یِم وانٛگن ہَچہِ، یِم کَرہوکھ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے۔ یُتھُے وانٛگن ہَچہِ فرٛاے گژھن، اَمہِ پَتہٕ کَڑہوکھ وۄنۍ أسۍ یِم أکِس پلیٹَس منٛز نٮ۪بر۔ وۄنۍ ترٛاوو أسۍ أتھۍ تِلَس منٛز، یِمَن منٛز أسۍ وانٛگن ہَچہِ فرٛاے کٔرۍ، اَتھ منٛز ترٛاوو أسۍ زیٖر چمچہٕ اَکھ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گَنٛڈٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز رُہَن۔ گَنٛڈٕ تہٕ رُہَن چھُ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے کَرُن۔ گنٛڈٕ تہٕ رُہُن یُتھُے فرٛاے گژھِ، اَمہِ پَتہٕ والو وۄنۍ أسۍ یہِ کَڑٲے بۄن۔ تیٖل ییٖتِس کالَس وۄنۍ ٹھنٛڈ گژھِ، تیٖل چھُ ییٚتٮ۪ن ٹھنٛڈ گوٚمُت، اَتھ منٛز کَرو وۄنۍ أسۍ زامُت دۄد ایڈ، بیٚیہِ کَرو وۄنۍ أسۍ اَتھ منٛز ٹھوٗل اَکھ ایڈ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز بٲدیان پاوڈر چمچہٕ اَکھ، دالچیٖن، سبٕز ٲلہٕ پاوڈر چمچہٕ، گرم مسالہٕ چمچہٕ اَکھ، سبٕز ٲلہٕ۔ یِم سٲری مسالہٕ کَرہوکھ وۄنۍ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ چھِ وۄنۍ أسۍ لگاتار اَتھ کھَلَن کھَلَن دِنۍ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، دۄدَس آے ییٚتٮ۪ن گرٛٮ۪کھ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یَتھ منٛز وانٛگَن ہَچہِ، یِم أسۍ فرٛاے کٔرِتھ آسہٕ تھٲمژٕ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آب گِلاس اَکھ یا زٕ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن پنٛنہِ حِساب آب ترٛٲیِتھ۔ اَسہِ ترٛٲے ییٚتٮ۪ن آب گِلاس زٕ اَتھ منٛز۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز پُدیٖنہٕ پاوڈر چمچہٕ اَکھ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نوٗن زٕ چمچہٕ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لاسٹَس کھوٗپرٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ یِم سٲری اِنگرٛیٖڈیَنٛٹٕس کَرہوکھ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ لِڈ تیٖتِس کالَس، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ 20 مِنٹہِ بعد تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، وانٛگَن ہَچہِ یَکھٕنۍ چھِ بالکل تیار۔ ماشاء اللہ، یہِ ٲس أزِچ سٲنۍ ریسِپی۔ فرٛٮ۪نٛڈٕس، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔